ہاں۔ السلام علیکم۔ Good afternoon. آز چھُس پرناوان بہٕ کٲشِر پٲٹھی، آز چھُس بہٕ اِنگلِش پٲٹھۍ پرناوان۔ تَتھ چھُ وجہ نمبر 1، بہٕ تہِ سٹوٗڈنٛٹو ووٚن سر، اگر أسۍ کٲشِر پٲٹھۍ، مین مقصد چھُ ہیٚچھُن گوٚژھ اِنسان۔ آپ کو کشمیری سمجھ آ رہا ہے؟ مین مقصد چھُ اِنسان گوٚژھ ہیٚچھُن، نمبر 1۔ نمبر 2، اِنگلِش پٲٹھۍ چھُ باقین چینلن پٮ۪ٹھ تہِ چھُنہ ایویلیبل، تیٚلہِ کیٛاہ فٲیدٕ؟ بیٚیہِ چھِ أسۍ پنٕنۍ مدر ٹنگ کشمیری، تہٕ مےٚ بہتر تہٕ افضل گوٚو کٲشِر پٲٹھی۔ ہاں، یُس زن گوٚبُر میون تۄہہِ امہِ برونٛٹھ تہِ مےٚ ووٚنمُت چھُ، مےٚ دوٚپ، یُس زن اِنگلِش، أسۍ پکو اِنگلِشس پٮ۪ٹھٕے۔ اِنگلِشس منٛز چھِ، پرٛٮ۪تھ کُنہِ لینگویج منٛز چھِ لیٹرس آف الفابیٹس آسان۔ لیٹرس آف الفابیٹس کتھ چھِ أسۍ ونان؟ حروف۔ کمن ونان؟ حروف۔ تہٕ اِنگلِشس منٛز کۭتیاہ لیٹرس آف الفابیٹس چھِ؟ 26۔ چھُو تۄہہِ پَیی؟ 26۔ یِمن منٛز چھِ تۄہہِ پَیی واول کٔژ چھِ؟ فایِو چھِ واولز، چھِنہ؟ فایِو چھِ واولز۔ ٹھیٖک گوٚبُر میون، مےٚ کُن سمجھِو۔ ہاں، مگر مےٚ یاد چھُ تھاوُن گوٚبُر میون، مےٚ ووٚن تۄہہِ اَمہِ برونٛٹھ تہِ، ہر ہمیشہِ چھُس تۄہہِ بہٕ وَنان، سپیٖکِنٛگ چھُ الگ قٕصہٕ، رایٹِنٛگ چھُ الگ قٕصہٕ۔ ہو جانا؟ سپیٖکِنٛگ چھُ الگ، رایٹِنٛگ چھُ، کیٛازِ سپیٖکِنٛگ منٛز چھِ أسۍ کران ساوُنٛڈٕس یوٗز، کیٛاہ چھِ کران؟ رایٹِنٛگ منٛز چھِ أسۍ کران لیٹٲرٕس۔ تہٕ سون یُس زن سٹرٛس چھُ آز، سُہ چھُ کتھ منٛز؟ رایٹِنٛگ پٮ۪ٹھٕے، ہاں، لیٹٲرسن پٮ۪ٹھ۔ ہاں، گوٚبُر میون، مےٚ ووٚن تۄہہِ، ییٚلہِ أسۍ یِم لیٹٲرٕس چھِ کمباین کران، ییٚلہِ أسۍ یِم کیٛاہ چھِ دِوان؟ تیٚلہِ کیٛاہ گوٚو وٲڈٕچ ڈیفِنِشن؟ Combination of letters. مگر سُہ گوٚو نہٕ کینٛہہ، یہِ چھُ غلط۔ تیٚلہِ گوٚو PEN گوٚو پین، یہِ گوٚو وٲڈ، گوٚو نا؟ مگر یہِ گوٚو تیٚلہِ وٲڈ EPN، یہِ تہِ چھُنا بیٚیہِ یِمے لیٹٲرٕس، بدل لیٹٲرٕس ما لیکھۍ مےٚ؟ تیٚلہِ کیٛاہ چھُ؟ Combination of letters in proper order, in proper sequence. Proper order, proper sequence. گوٚو نا؟ اتھ گژھِ آرڈر آسُن، اتھ گژھِ سیٖکوینس آسٕنۍ، so that it can give us complete meaning. یہِ گژھِ دیُن کمپلیٖٹ میٖنِنٛگ یا کمپلیٖٹ سینس۔ تیٚلہِ ونو أسۍ وٲڈ۔ سُے گوٚو آرڈر تہٕ بیٚیہِ گژھٮ۪س میٖنِنٛگ آسٕنۍ کمپلیٖٹ۔ ہو گوٚو سمجھ یِوان؟ سمجھ آ رہا ہے؟ سمجھ آ رہا ہے؟ ہاں، ییٚلہِ أسۍ وٲڈ چھِ کمباین کران، ییٚلہِ أسۍ وٲڈ، تۄہہِ چھُو پننہِ جایہِ کنسپٹ تھوٚمُت، پتہٕ چھُ بنان سینٹینس۔ نہ، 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 کمبِنیشن آف وٲڈٕس چھُنہٕ سینٹینس بنان۔ تیٚلہِ کیٛاہ؟ فرٛیزز۔ فرٛیزز نتہٕ clauses. Phrase or clause. Combination of words gives us phrase or clause. مگر وۄنۍ وٕچھو گۄڈٕ فرٛیز آر کلاز کیٛاہ حظ گوٚو۔ وٕچھ سا گۄڈٕ کیٛاہ گوٚو۔ Phrase or clause, part or incomplete part or, یہِ چھُ آسان سینٹینسُک پارٹ، یہِ چھُنہٕ سینٹینسُک فُل آسان، یا چھُ آسان یہِ اِنکمپلیٖٹ۔ بہٕ دَپہٕ بیوٗٹِفُل گرل، اما کۄس؟ مےٚ ما ووٚنُے کۄس؟ بہٕ دَپہٕ ہینڈسم باے، مےٚ ما ووٚنُے کُس؟ بہٕ دَپہٕ ہیوٗج بِلڈِنٛگ، لارٕج ٹرٛی، مےٚ ما ووٚنُے کُس؟ ہو، سمجھ چھا یِوان؟ سمجھ چھا یِوان؟ اَتہِ چھَنہٕ فُل دٔلیٖل آسان، أڑٕے کَتھ آسان۔ کَتھ منٛز؟ فرٛیزَس تہٕ کلاز دۄنوٕنی منٛز۔ یہِ تہِ چھُ پارٹ، یہِ تہِ چھُ پارٹ، یہِ تہِ چھُ اِنکمپلیٖٹ، یہِ تہِ چھُ اِنکمپلیٖٹ۔ کیٛاہ؟ کُس کُس؟ کیٛاہ چھُ آسان؟ پارٹ یا اِنکمپلیٖٹ؟ وۄنۍ چھِ کَتھ، تَس سر، تیٚلہِ کیٛاہ فرق چھِ فرٛیزَس تہٕ کلازَس؟ اگر دۄنوَے چھِ اِنکمپلیٖٹ، دۄنوَے چھِ پارٹ، تَتھ ووٚن مےٚ تۄہہِ گۄڈٕنیتھٕے گوٚبرو، یَتھ منٛز چھُ آسان وٲرب کمپلسری، کلازَس منٛز چھُ وٲرب، فرٛیز، بیٚیہِ گژھِ اَتھ منٛز سبجیکٹ تہٕ پرٛیڈِکیٹ آسُن۔ سُہ ہاو پَتہٕ أمِس سبجیکٹ کیٛاہ گوٚو، پرٛیڈِکیٹ کیٛاہ گوٚو۔ مگر فرٛیزَس منٛز چھُنہٕ سبجیکٹ تہٕ پرٛیڈِکیٹ ضروٗرت۔ اوٚتام آو مےٚ سمجھ؟ اوٚتام آو سمجھ؟ اوٚتام ما چھُ سَکھ؟ سمجھ آو اوٚتام؟ ہاں، گوٚبُر۔ اَمہِ پَتہٕ کیٛاہ گوٚو؟ ییٚلہِ أسۍ یہِ رَلاوان چھِ وۄنۍ یِم فرٛیز یا کلاز، یِمَے چھِ دِوان اَسہِ سینٹینس۔ کیٛاہ چھِ دِوان؟ کیٛاہ چھِ دِوان؟ گوٚو، تیٚلہِ وَنو أسۍ، sentence is combination of clauses or phrases. وۄنۍ ما وَنو أسۍ وٲڈٕس؟ سمجھ آو؟ مگر کِتھ کٲٹھۍ؟ گروپ آف وٲڈٕس یا phrases or clauses with proper order and proper sequence. Proper order and، ہو گوٚبرا، اَتھ گژھِ پراپر آرڈر آسُن، اَتھ گژھِ پراپر سیٖکوینس آسٕنۍ۔ سمجھ چھا یِوان؟ تیٚلہِ وَنو أسۍ یہِ گوٚو سینٹینس۔ یِتھ کٔنۍ تۄہہِ مےٚ اَمہِ برونٛٹھ تہِ ایگزامپل چھِ دِژمٕژ، مےٚ دوٚپ فار ایگزامپل أسۍ وَنو، ہاں، وۄنۍ لیکھو أسۍ وٕنکیٚن he eats, نہ، ییٚتٮ۪ن گژھِ نہٕ غلط۔ یوٗ لیکھو یِتھ کٔنۍ۔ فار ایٚگزامپٕل، یُس مےٚ یوٗ تۄہہِ اَمہِ برونٛٹھ تہِ وَنیٛاو، یوٗوٕے لیکھٕ وۄنۍ، you eat hen۔ یہِ وَنیٛاو تۄہہِ مےٚ اَمہِ برونٛٹھ تہِ، you eat hen۔ یہِ چھُ سینٹینس، چھُنہ؟ سینٹینس چھُ یہِ۔ کیٛازِ؟ یہِ چھُ یوٗ، یہِ چھُ سبجیکٹ۔ باقٕے ہن گٔے، یہِ سمجھاو تۄہہِ پتہٕ بہٕ سورُے، یہِ گوٚو پرٛیڈِکیٹ۔ گوٚو نا؟ گوٚو سمجھ چھُ یِوان؟ بہٕ سمجھاو وُنہِ تۄہہِ سورُے، یہِ پرٛیڈِکیٹ وِڈِکیٹ کیٛاہ چھُ وَنان، تہٕ یہِ گوٚو ؤرٕب۔ یہِ چھُ سینٹینس۔ سمجھ میٛٲنۍ کَتھ، یُس مےٚ تۄہہِ اَمہِ برونٛٹھ تہِ ووٚن۔ وۄنۍ زَن لیکھٕ بہٕ یِتھ کٔنۍ، hen eat you۔ مےٚ لیکھۍ نا وٲڈ تِمے؟ ہو جانا، مےٚ لیکھا وٲڈ تِمے؟ سٹرکچرلی چھُ یہِ ٹھیٖک۔ گۄڈٕ سبجیکٹ، پتہٕ ؤرٕب، پتہٕ اوبجیکٹ، مگر میٖنِنٛگ ما دِژ أمۍ؟ کۄکٕر ما ہیٚکہِ اَسہِ کھٮ۪تھ؟ ہو کۄکٕر ما ہیٚکہِ تۄہہِ کھٮ۪تھ؟ ہو سمجھ چھِ میٛٲنۍ کَتھ یِوان؟ میٖنِنٛگ چھُنہٕ اَتھ ٹھیٖک، سٹرکچر چھُ ٹھیٖک، سینٹینس چھُ ٹھیٖک۔ گوٚو زٕ چیٖز گژھن آسٕنۍ سینٹینسس۔ کیٛاہ کیٛاہ؟ سٹرکچر تہِ تہٕ میٖنِنٛگ تہِ۔ ہو جانا سمجھ یِوان؟ اَمی گوٚو group of words or phrases with proper order and proper sequence so that it can give us complete meaning or complete sense is called sentence. اوٚتام آو تۄہہِ سمجھ؟ اوٚتام آو تۄہہِ سمجھ؟ اوٚتام آو تۄہہِ میٛٲنۍ کَتھ سمجھ؟ ہاں۔ وٕچھِو سا ٹوٹھ میون، وۄنۍ سمجھ میٛٲنۍ کَتھ۔ Come in, come in. आपका अभी शुरू हुआ? हाँ। खत्म हो गया? नहीं, नहीं, शुरू हुआ है। ये कहाँ पे है मेरी क्लास? रूम नंबर 5 है आपका? फिर यही होगा, मगर अगर वो वैकेंट है ये सब, अगर होगा तो कल से। हाँ, अब क्या है گوٚبرا، یُس تۄہہِ مےٚ وُنۍ ووٚن، سمجھ میٛٲنۍ کَتھ۔ Parts of sentence. یُس یہِ سینٹینس چھُ آسان گوٚبُر میانیو، اَتھ چھِ پارٹس آسان، اَتھ چھِ حصہٕ آسان۔ پارٹس، پارٹس گوٚو حصہٕ سینٹینسٕکۍ۔ مثال کے لیے مےٚ ووٚن تۄہہِ وُنۍ، فار ایٚگزامپٕل، تۄہہِ سمجھاو بہٕ، I am teaching، ؤنِو حظ، you English۔ I am teaching you۔ سمجھ گوٚبرو میٛٲنۍ کَتھ، سمجھ میٛٲنۍ کَتھ جانو۔ پارٹس کیٛاہ گٔے گوٚبرو؟ سینٹینسس چھِ میجرلی آسان، براڈلی آسان، چھِ براڈلی، میجرلی۔ پتہٕ چھِ اَتھ بیٚیہِ تہِ گژھان حصہٕ، مگر یِم چھِ براڈلی آسان۔ تھرٛی پارٹس۔ کٔژ؟ کُس کُس؟ Subject, object, predicate. ہے؟ اکھ سیکنڈ۔ وَن گوٚبرا۔ تہٕ پتہٕ ہا پتہٕ۔ ہاں۔ گوٚو سمجھ میٛٲنۍ کَتھ یِوان؟ سبجیکٹ، پریڈِکیٹ تہٕ اوبجیکٹ۔ ہو جانا؟ کٔژ پارٹ چھِ آسان سینٹینسس؟ سبجیکٹ کیٛاہ گوٚو؟ یہِ چھُنہٕ ہُہ سبجیکٹ، تہٕ مےٚ چھُ میڈیکل سبجیکٹ، تہٕ ژےٚ ما چھے پتہ؟ مےٚ دوٚپ، مےٚ آرٹس۔ نہ۔ کانٛہہ بیٚیہِ گژھِ تھاوُن یاد، کانٛہہ سبجیکٹ چھُنہٕ، نہ چھُ کانٛہہ لۄکُٹ، نہ چھُ کانٛہہ بوٚڑ۔ یہِ چھُ تۄہہِ کَمہِ حساب کٔرِو محنت۔ یِژھ تۄہہِ محنت کٔرِو، تۄہہِ ووٚن مےٚ ہر ہمیشہِ زیادٕ پَہَن IAS، KAS چھِ بَنان آرٹسَس منٛزٕے۔ تُہۍ چھِو منٛدچھان وَننَس، کیٛاہ وَنہٕ بہٕ آرٹس۔ آرٹس چھُ ساروی کھۄتہٕ اَصٕل سبجیکٹ، اَدب چھِ ہیٚچھناوان یِہوٚے۔ ادب اگر ہیٚچھُن آسہِ، بہٕ اوسُس أتی میڈیکل والٮ۪ن وَنان، تِم چھِ اوبزرویشن ایکسپیرمنٹس کران، مگر ادب چھُ ہیٚچھناوان آرٹس۔ اَتھ چھِ اَمی وَنان، ہاں؟ ہاں۔ گوٚبُر میون، سبجیکٹ گوٚو ییٚتٮ۪نَس کام کرنے والا، یُس کٲم آسہِ کران، تٔمِس چھِ وَنان، one who performs the work is called a، کام کرنے والے کو سبجیکٹ کہتے ہیں۔ مثال کے لیے، میٲنۍ کٲم چھِ پرناوُن تۄہہِ، گوٚو بہٕ چھُس سبجیکٹ۔ ہو سمجھ چھا یِوان؟ سبجیکٹ۔ ییٚتٮ۪ن کُس گوٚو تیٚلہِ سبجیکٹ؟ اچھا، گۄڈٕ وَنُن بیان۔ پریڈِکیٹ گوٚو پتہٕ باقٕے سینٹینس۔ سبجیکٹ علاوٕ یُس زن باقٕے ہن آسہِ سینٹینس منٛز، تتھ چھِ ونان پریڈِکیٹ۔ گوٚو the remaining part, excluding part of the subject is called a predicate. سمجھ آوا؟ کیٛاہ؟ یُس زن باقٕے پارٹ آسہِ، باقٕے حصہٕ آسہِ سینٹینس منٛز سبجیکٹ بغٲر، تتھ چھِ ونان پریڈِکیٹ۔ بیٛاکھ چیٖز چھُ ییٚتہِ اوبجیکٹ۔ اوبجیکٹ کیٛاہ گوٚو؟ جس پر کام کی جا رہی ہے۔ ہو گوٚبرا، کیٛاہ گوٚو اوبجیکٹ؟ جس پر، یہِ چھُنہٕ اوبجیکٹ ییٚتٮ۪ن معنی چیٖز کینٛہہ، یہِ چھُ گرامرُک۔ اوبجیکٹ گوٚو جس پر بہٕ چھُس پرناوان۔ کٕمن چھُس پرناوان؟ کٲم کَمہِ پٮ۪ٹھ گژھان؟ تۄہہِ پٮ۪ٹھ۔ بہٕ چھُس سبجیکٹ، تُہۍ چھِو اوبجیکٹ۔ کیٛازِ بہٕ چھُس پرناوان۔ سمجھ چھا میٛٲنۍ کتھ یِوان؟ ہاں۔ وۄنۍ چھِ کتھ، سر، اتھ حظ مون۔ پرناوان کیٛاہ چھُس؟ انگلش۔ انگلش کیٛاہ گوٚو؟ انگلشی یوت۔ جانا، جانا، جانا۔ Very good. English تہِ چھُ اوبجیکٹ۔ اتھ پٮ۪ٹھ چھِنہ کٲم گژھان۔ بہٕ چھُس کٲم کتھ پٮ۪ٹھ کران؟ تۄہہِ پٮ۪ٹھ۔ کمِچ؟ انگلشٕچ۔ او سمجھ چھا یِوان؟ وۄنۍ آیہِ ایجوکیشن میڈم، سۄ پرنایہِ ایجوکیشن۔ او سمجھ چھا یِوان؟ اوبجیکٹ چھِ آسان زٕ۔ کٔژ؟ اَکُے تہِ ہیٚکہِ ٲسِتھ، مگر زٕ تہِ ہیٚکن ٲسِتھ۔ I teach you، بہٕ چھُس تۄہہِ پرناوان، یہِ تہِ چھُ ٹھیٖک۔ اکھ تہِ ہیٚکہِ اوبجیکٹ ٲسِتھ تہٕ زٕ تہِ ہیٚکن ٲسِتھ۔ کُنہِ ساتہٕ ہیٚکہِ سینٹینس اوبجیکٹ بغٲر تہِ ٲسِتھ۔ اوبجیکٹ چھُنہٕ کمپلسری سینٹینسس منٛز۔ I teach، بہٕ چھُس پرناوان، یہِ چھَنہٕ پَیی کٕمن۔ سمجھ چھا میٛٲنۍ کتھ یِوان؟ کُنہِ ساتہٕ چھُ سینٹینس، تتھ چھِ وَنان ٹرانزِٹِو تہٕ اِنٹرانزِٹِو، تور تہِ واتو۔ سمجھ چھا میٛٲنۍ کتھ یِوان؟ ہاں، مگر سبجیکٹ چھُ کمپلسری۔ کٲم کرن وول گژھِ نا آسُن، تیٚلے گژھِ نا کٲم۔ کیٛازِ مےٚ ووٚن نا ؤرٕب چھُ کمپلسری۔ ہو سمجھ چھا میٛٲنۍ کتھ یِوان کِنہٕ تۄہہِ آو نہٕ سمجھی؟ ہاں، مےٚ چھُ وَنُن یہِ، میانہِ وَننُک مطلب چھُ اوبجیکٹ ہیٚکن زٕ ٲسِتھ۔ کٔژ؟ اکھ گوٚو ڈایریکٹ اوبجیکٹ، یوٗ۔ یوٗ چھُ، تُہۍ چھِو ڈایریکٹ اوبجیکٹ، بہٕ چھُسو تۄہہِ پرناوان۔ بہٕ چھُسو تۄہہِ پرناوان۔ سمجھ چھا میٛٲنۍ کتھ یِوان گوٚبرا؟ کیٛاہ چھُسو پرناوان؟ انگلش۔ یُس یہِ یوٗ، تُہۍ چھِو ڈایریکٹ اوبجیکٹ۔ کیٛاہ چھِو؟ ہو زیادٕ سمجھ یِوان؟ کیٛاہ؟ کُس؟ پرناوان کیٛاہ چھُس؟ یہِ گوٚو اِنڈایریکٹ اوبجیکٹ۔ اوٚتام آوا سمجھ؟ اوٚتام آوا سمجھ؟ اوٚتام آوا کٲنٛسہِ کانٛہہ کوسچن؟ سمجھ آوا کِنہٕ نہ؟ ہاں، ٹوٹلی۔ گوٚو تۄہہِ آوٕ سمجھ تھاو سر، سبجیکٹ گوٚو یُس کٲم کرِ۔ ادٕ کیٛاہ گوٚو برٛونٛہہ؟ سر، یُس باقٕے حصہٕ ہن آسہِ، یتھ منٛز کوتاہ بوٚڑ تہِ ٲسِن، تتھ حظ چھِ ونان پرٛڈِکیٹ۔ ادٕ کیٛاہ گوٚو برٛونٛہہ؟ سر، اتھ منٛز حظ چھِ بیٚیہِ آسان پرٛڈِکیٹس منٛز اوبجیکٹ۔ سر، ادٕ کیٛاہ گوٚو؟ اوبجیکٹ حظ گوٚو سُہ یتھ پٮ۪ٹھ کٲم گژھِ۔ سر، اوبجیکٹ حظ ہیٚکن زٕ قٕسم ٲسِتھ، اکھ ڈایریکٹ، بیٛاکھ اِنڈایریکٹ۔ سمجھ آو اوٚتام؟ اوٚتام آو سمجھ؟ کم اِن، کم اِن۔ اوٚتام آو سمجھ؟ اوٚتام آو سمجھ؟ ہاں، گوٚبُر۔ وۄنۍ چھِ کتھ، سمجھ میٛٲنۍ کتھ۔ ہاں، یِم ٲسۍ پارٹس آف سینٹینس، سینٹینسٕکۍ حصہٕ، سینٹینسٕکۍ حصہٕ۔ ہاں، ؤلِو۔ ہاں، انگلش سیکنڈ سیم۔ ہاں، انگلشس نہ چھُنہٕ آسان سیکنڈ سیم، تھٲڈ سیم، اتھ گژھِ یی کتھا۔ پارٹس، ٹایپس، ژور، پانٛژھ پارٹس۔ کیٛاہ چھُ؟ Parts of speech. Third same والٮ۪ن ما چھُ بدل کلاس بیٚیہِ کانٛہہ؟ تۄہہِ ما چھُو کلاس بدل بیٚیہِ کانٛہہ؟ 1 بجے؟ تیٚلہِ چھُو ٹایم۔ میرے کہنے کا مطلب، یہِ چھا ٹایم ہے آپ کو۔ تیٚلہِ تُلہٕ ہا بہٕ یِم بدل کینٛہہ۔ ہاں، گوٚبُر میون۔ Types of sentences. کِنہٕ أسۍ ترٛاوو وۄنۍ ٹیکسٹٕے؟ کیٛازِ یِمن چھُ زیادٕ۔ اگر تھٲڈ سیم ہیٚکن بِہِتھ، تہٕ وۄنۍ تُلو أسۍ ٹیکسٹ، کیٛازِ یِمن گژھِ پتہٕ، یِمن چھُ، بہٕ تُلہٕ وۄنۍ یِمن ٹیکسٹ، کیٛازِ یِمن گژھِ پتہٕ زیادٕ یہِ۔ یِمن چھُ آلریڈی گرامر پوٚرمُت نا؟ تۄہہِ چھُو گرامر پوٚرمُت، تۄہہِ گژھِ زیادٕ۔ ہاں، ییٚمہِ ساتہٕ أسۍ تُلو وۄنۍ پتہٕ تھٲڈ سیم، پگاہ تُلو أسۍ ٹایپس آف سینٹینس، ٹھیٖک چھا؟ انشاء اللہ۔ تہٕ سیکنڈ سیمس تُلو ٹیکسٹ۔ کم اِن، کم اِن، کم اِن، کم اِن۔ تہٕ پگاہ دِیِو تُہۍ پننِس ٹایمس، یہِ کٔرۍزیو بنٛد۔ یہِ کر بنٛد۔ ہاں۔